ناظرین، خبریں اب جموں کشمیر سے۔ جموں کشمیر کے ہندواڑہ میں گزشتہ شام تیز آندھی اور طوفانی ہواؤں کے نتیجے میں کئی رہائشی مکانوں، اخروٹ کے درخت اور سیب کے باغوں اور کھڑی فصلوں کو شدید نقصان پہنچا ہے، جبکہ سفید اوک کے درخت اکھڑ گئے ہیں۔ وہیں انتظامیہ کی ایک ٹیم تحصیلدار کی سربراہی میں ہندواڑہ پہنچی اور یہاں گزشتہ شام تیز طوفان سے ہوئے نقصان کا جائزہ لیا۔ مقامی لوگوں نے ضلع انتظامیہ سے مطالبہ کیا کہ تیز آندھیوں سے شدید نقصان ہوا ہے، گاؤں کے لوگوں کا جو نقصان ہوا ہے اس کے لیے معاوضہ فراہم کیا جائے۔ بہٕ حظ چھُس نذیٖر احمد شاہ، سرپنچ ہلگے ترٕچ، یُس علاقے کٔنٛدِس سۭتۍ یِوان چھِ۔ ٹھیٖک۔ یہِ حظ چھِ اکھ واریاہ غریٖب لڑکہٕ اکھ، منظوٗر احمد باگرے چھُ أمِس ناو۔ أمِس اوس مےٚ دیُتمُت پٔتمہِ لٹہِ PMAY scheme تحت یہِ مکان پوٚر بِچارس۔ أمِس چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، واریاہ غریٖب، واریاہ غریٖب بِچار۔ وۄنۍ اوس بۄن بس کران، وۄنۍ یی ہے وارٕ وارٕ تہٕ بسہِ ہے یتھ منٛز۔ مگر خۄداے سُنٛد چھُ فضل، راتھ شامس یِتھ پٲٹھۍ 7 بجے طوٗفان آو، تَمہِ طوٗفان سۭتۍ گوٚو ییٚمِس حضرت، تُہۍ چھِو وٕچھان یُس فان کربلا گوٚوُس، یہِ وٕچھِو تُہۍ یپٲرۍ کُس نۄقصان گوٚو أمِس، تہٕ وۄنۍ چھِنہٕ أمِس منٛز کانٛہہ رفتار، کانٛہہ تہِ سکت، یہِ آسہِ یَتھ مکانَس منٛز۔ زبردست نۄقصان، واریاہ طوٗفان آو۔ اگر تُہۍ وٕچھِو، جنٛگلہٕ کوٗتاہ فٕلڈ ووٚتھ، پَتہٕ لوٗکَن ژاو اَندَر، پھرٛس پھٕٹۍ، ڈوٗنۍ کُلۍ پھٕٹۍ، ڈوٗنۍ کُلۍ پیٚیہِ مکانو پیٚٹھۍ، پھرٛس پیٚیہِ مکانو پیٚٹھۍ۔ حضرت خۄداے سُنٛدُے فضل۔ برٛانٛتھ روٗز آیہِ صُبحن پٮ۪ٹھ تحصیلدار صٲب آو، نٲیِب تحصیلدار صٲب آو، DDC ظہوٗر صٲب آو، کیٛازِکہِ یہِ چھُ واریاہ یَتھ علاقَس پَتہٕ کوٗتاہ غریٖب چھُ بِچار۔ ٹھیٖک۔ وۄنۍ چھِ سٲنۍ یِہوٚے مہربٲنی رِکویسٹ LG صٲبَس، ایڈمنسٹریٹر DC صاحبہ یۄس آمٕژ چھِ اَسہِ، میڈم صاحبہ، جوڑ کے ہم اس کو منت کرتے ہیں، منت کرتے ہیں اس بیچارے کے لیے کہ اس کو کچھ امداد ہونا چاہیے۔ مطلب، مٮ۪وٕ اوس، سُہ تہِ گوٚو ختم۔ ڈوٗنۍ ٲسۍ، یَتھ پٮ۪ٹھ لوٗکَن یَتھ پٮ۪ٹھ نظر چھِ، مٮ۪وٕ اَمرٮ۪ن پٮ۪ٹھ چھِ نظر، ژوٗنٛٹھٮ۪ن پٮ۪ٹھ چھِ نظر، ڈوٗنۍ کُلٮ۪ن پٮ۪ٹھ چھِ نظر، سورُے حظ ختم۔ فنا حظ، فنا شوٚرُن کٔرِتھ۔ یِتھَے کٔنۍ بجلی گٔے صافٕے ختم، بجلی ووت راتہٕ پٮ۪ٹھ وٕچھنَسٕے کینٛہہ۔ راتھ اَڑٮ۪ن تو، اگر تُہۍ مٲنِو، اَڑٮ۪ن ووت راتہٕ پٮ۪ٹھ ترٛیشہِ دامُک ارمان، کیٛازِکہِ بجلی چھِ سُہ چیٖز یَتھ پٮ۪ٹھ آز پرٛٮ۪تھ کینٛہہ چھِ۔ بچن ہٕنٛز تعلیٖم تہِ چھِ، حضرت وَنو یہِ آبُک سسٹم، ترٛیشہِ ہُنٛد سسٹم، یہِ تہِ چھِ أتھۍ پٮ۪ٹھ، سورُے کینٛہہ چھُ أتھۍ پٮ۪ٹھ۔ حضرت ترٛیش چھَنہٕ راتہٕ پٮ۪ٹھ بنیمٕژ لوٗکھ۔ کلگام میں محکمہ یوتھ سروس اینڈ اسپورٹس نے 19 سال سے کم عمر کے لڑکوں اور لڑکیوں کے لیے سالانہ سائیکل ریس کا انعقاد کیا، جس میں نائب کمشنر کلگام وقار گری بطور مہمان خصوصی شریک ہوئے۔ ان کے ہمراہ یوتھ سروس اینڈ اسپورٹس officer Kulgam مشتاق احمد پانپوری بھی ساتھ موجود رہے۔ اس سائیکل ریس میں 27 گورنمنٹ سیکنڈری اسکولوں سے 10-10 لڑکوں اور لڑکیوں نے پورے جوش و خروش کے ساتھ حصہ لیا۔ وقار گری نے لارو بائی پاس سے DYSSO Kulgam اور محکمہ YSS کے دیگر عہدیداروں کی موجودگی میں ریس کو ہری جھنڈی دکھا کر روانہ کیا۔ جو ڈسٹرکٹ کلگام میں جو Department of Youth Service and Sports کی جانب سے یہ اینول سائیکل ریس آرگنائز کی گئی۔ یہ یہاں پہ لارنو سے کلمنیٹ کر کے یہاں پہ اسپورٹس اسٹیڈیم کلگام میں ختم کی ہے۔ اس میں بہت سارے ہائر سیکنڈریز نے پارٹیسپیشن کی، بوائز اینڈ گرلز۔ یہ ہمارا یہی موٹو ہوتا ہے کہ ہماری جو قوم کی جو یہ جوان ہے، جو آج کل کی لڑکیاں، لڑکے ہیں، یہ اپنے اس جو وبا ہے یہاں پہ نشے کی لت پڑی ہے، تو اس سے بالکل دور رہ کے اپنے قوم کو آگے بڑھائیں۔